من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ رب زدنی علما، رب زدنی علما۔ السلام علیکم ٹاٹھیو بچو، آز پرو أسۍ ایٹتھُک اردو۔ اسہِ چھُ چیپٹر خاکِ وطن، امیُک دوٚیِم حصہٕ، پارٹ 2 یعنی۔ رہے سرخ رو سکری کے محل، یہ نیتی یہ جھیلوں میں کھلتے کنول، نہاتا رہے نرم کرنوں میں تاج، رہے تا قیامت محبت کی لاج۔ اجنتا کے بت رقص کرتے رہے، حسین غار تاروں میں بھرتے رہیں۔ یہ مسکراتی حسیں وادیاں، یہ رہے شاد جنگل کی شہزادیاں۔ ہری کھیتیاں لہلاتی رہے، جوان لڑکیاں گیت گاتے رہے۔ لہتا رہے سبز میدان میں دھان، زمینوں پہ بچتے رہے آسمان، مہکتے رہے سبز آموں کے بور، بڑھتی رہے پتنگ جھولوں کی دوڑ، رہے یہ دیوالی کی جگمگ بہار، منڈروں پہ چلتے دیواروں کی قطار، فضائے روشنی میں نہتا رہے، ہماری زمین جگمگاتے رہے، رہے آسمان پہ دھمکتا ہلال، رہے عید کا مسکراتا جمال۔ گلے سے گلے لوگ ملتے رہے، دلوں کے جون پھول کھلتے رہے، جون پھول کھلتے رہے۔ رہے دھوم ٹیگور و اقبال کی، رہے شان پنجاب و بنگال کی، رہے نام اپنے ادب کا بلند بلند، دلوں میں سما رہے پریم چند، سدا زندگانی غزل خواں رہے، زمانے میں غالب کا دیوانہ رہے۔ ٹاٹھیو بچو، چونکہ یہِ شٲعر یُس چھُ جاں نثار اختر، یہِ چھُ پننہِ وطنٕچ تعریٖف کران اور تعریٖف کران تمامن، چاہے پرٛون کانٛہہ چیٖز چھُ، چاہے نوٚو کانٛہہ چیٖز چھُ وطنس منٛز، چھُ اَمِکۍ زبردست تعریٖف کران پنُن وطن۔ دپان، رہے سرخ رو سکری کے محل، یہ نیتی جھیلوں میں کھلتے کنول۔ دپان یُس ہسا یہِ، رہے سرخ رو سکری کے محل، یہ نینی کی جھیلوں میں کھلتے کنول۔ سِکری سٕکۍ محل یِم چھِ، یِم چھِ تٲریٖخی اہمیت۔ اور یِہٕنٛز اہمیت چھِ یہِ پننہِ یَتھ شٲعری منٛز کران کہِ یِہٕنٛز آن بان تہٕ شان گژھِ ہمیشہِ قٲیِم تہٕ دٲیِم روزٕنۍ۔ تہٕ نیتی تال یُس چھُ، یہِ چھُ پُرکٔشش سُہ جھیٖل، ییٚتہِ ہمیشہِ حسیٖن کنول کھِلان چھِ، یعنی پوش کھِلان چھِ۔ سِکری سی محل چھُ یا تاج محل یا اجنتا، اَمِچ تٲریٖخی اہمیت چھِ یہِ کہِ تاج محل چھُ دُنیاہکیو عجایبو منٛز اکھ عجیٖب چیٖزا اکھ۔ یہِ چھُ محبتٕچ اکھ نِشٲنی اور یُس یہِ اجنتا گُپھایہِ چھِ، یہِ چھُ مُنفرد مُصورن ہٕنٛز اکھ مشہوٗر پتنگ۔ نہتا رہے نرم کرنوں میں تاج، رہے تا قیامت محبت کی لاج۔ تاج محل یُس سون زوٗنہِ ہٕنٛز رٲژ منٛز نہایت حسیٖن تہٕ خوٗبصوٗرت بوزنہٕ یِوان چھِ۔ یوٚتام دُنیا قٲیِم چھُ، اَمیُک وقار چھُ قٲیِم، کہِ یوٚتام زوٗنہِ ہٕنٛدِس گاشَس منٛز یُس سفیدُک سنگِ مرمرُک تاج محل بناونہٕ آمُت چھُ، یہِ چھُ اکھ حسیٖن چیٖز اکھ، اور یُس ہمیشہِ ہمیشہِ گژھِ روزُن۔ اجتا کے بت رقص کرتے رہے، حسین غار تاروں سے بھرتا رہے۔ اجتا گٔے تٲریٖخی گُفاہن ہُنٛد سُہ شاہکار بُت، یُس پنُن شان پانے ظٲہِر کران چھُ۔ اور وٕچھن والٮ۪ن ہٕنٛدِ خٲطرٕ چھُ یہِ مصوری تہٕ سنگ ترٲشی ہُنٛد کمال اکھ چیٖز۔ گوٚو، یُس یہِ بُت آمُت، گُفا چھُ آمُت بناونہٕ، گُفاہُن بناونہٕ آمُت چھُ، اَمِچ سنگ ترٲشی، یہِ گوٚرمُت کِتھ کٔنۍ چھُکھ أمۍ گرن وٲلۍ، یہِ چھُ بڑٕ کمالُک چیٖز۔ رہے مسکراتے حسیں وادیاں، رہے شاد جنگل کی شہزادیاں۔ وطنٕچ خوٗبصوٗرتی اور اَمِچہِ یِم ہری بھری کھیت اور اَمیُک جنگل، یہِ ہمیشہِ روزن شاداب، یہِ روزن ہمیشہِ قٲیِم تہٕ دٲیِم۔ ہری کھیتیاں لہراتے رہے، جواں لڑکیاں گاتے رہے۔ مُختٔلِف قٕسمٕکۍ شٲعر وَنان چھُ کہِ میٲنِس مُلکَس منٛز چھِ مُختٔلِف قٕسمٕکۍ پھل اُبران، مُختٔلِف قٕسمٕکۍ کھیتہٕ لہلاتان، مُختٔلِف قٕسمٕکۍ۔ اور تَتہِ چھِ جوان کورِ آسان پَتہٕ گیٖت گٮ۪وان۔ یعنی کٲشِر پٲٹھۍ وَنو أسۍ، ییٚلہِ أسۍ یہِ تھل لاگان چھِ اور تَتھ منٛز چھِ پَتہٕ سانہِ کورِ اَکہِ جایہِ گیٖت گٮ۪وان۔ لہکتا رہے سبز میدان دھان، زمینوں میں بجتے رہے آسمان۔ دھان کی کھیت، یعنی کہِ دانہِ ہٕنٛز کھیت یُس چھُ، یہِ چھُ روزان سرسبز شاداب۔ یِتھ کٔنۍ چھُ باسان کہِ زٔمیٖن تہٕ آسمانَس پٮ۪ٹھ خاص اکھ سبز بِچھونا آمُت بِچھاونہٕ۔ اور یُس دانٕچ فصل چھِ، أمۍ چھُ دوٚپمُت، یہِ ہسا چھُ سرسبز شاداب۔ شٲعرن پننہِ شٲعری منٛز تشبیہ دِژمٕژ۔ مہکتا رہے سبز آموں کے بور، بڑھاتی رہے پتنگوں کی ڈور۔ برسات کِس موسمس منٛز چھِ آسان میٖٹھۍ میٖٹھۍ اَمبہٕ۔ اور اِہِنٛز آمد چھِ آسان واریاہ زیادٕ۔ اور باغن منٛز چھِ آسان اِہِنٛز جھوٗلی۔ باغن منٛز چھُ یِہُنٛد آسان الگٕے، کیٛاہ حظ ناو، یہِ مَزٕ اَکھ یِمَن باغن منٛز آسان چھِ۔ رہے دیوانوں کی جگمگ بہار، منڈریوں پہ چلتے دیوانوں کے قطار۔ وطنَس منٛز یُس دیوٲلی یِوان چھِ مَناونہٕ، یہِ چھُ رونق ہمیشہِ ہمیشہِ برقرار یَتھ مُلکَس منٛز۔ اور دیوارن پٮ۪ٹھ یِم ژٲنٛگۍ یِوان چھِ زالنہٕ، یعنی لوٗکن ہٕنٛز خوشی کہِ دیوالی ہُنٛد تہوار چھُ یِوان مناونہٕ۔ فضا روشنی میں لہراتا رہے، ہماری زمین جگمگاتی رہے۔ دیوالی ٲسۍتن یا دیوالی پٮ۪ٹھ پوٗرٕ ماحول سورُے چھُ آسان روشنی سۭتۍ یِوان جگمگان، چھُ آسان اَمیُک، کیٛاہ چھِ ناو، روشنی ہُنٛد بوٚڑ دۄہ۔ اَمہِ ساتہٕ چھِ یِم راتَس ژٲنٛگۍ زالان۔ رہے آسمان پر دمکتا ہلال، رہے عید کا مسکراتا جمال۔ آسمانَس پٮ۪ٹھ ییٚلہِ عیٖز ہُنٛد ژٔنٛدٕر ہاوان چھُ اور لوٗکھ چھِ عیٖز ہٕنٛز خوشی مناوان اور تہوار چھِ مناوان، یعنی عیٖد ہُنٛد تہوار چھِ مناوان۔ گلے سے گلے لوگ ملتے رہے، پانہٕ ؤنۍ دلوں کے جواں پھول کھلتے رہے۔ عیٖز پٮ۪ٹھ چھِ اکھ أکِس سۭتۍ نالہٕ مٔتۍ کران، اکھ أکِس سۭتۍ گلے رلاوان اور اَمہِ سۭتۍ چھِ یِم محبتُک اظہار اکھ أکِس سۭتۍ کران۔ رہے دھوم ٹیگور اقبال کی، رہے دھوم پنجاب و بنگال کی۔ سٲنِس وطنَس منٛز چھُ علامہ اقبال علیہ رحمہ، بیٚیہِ چھُ ٹیگور، یُس عظیٖم شٲعر، یِہٕنٛز شہرت ہمیشہِ قٲیِم چھُ۔ یِہٕنٛز جایہِ پیدٲیِش چھِ پنجاب تہٕ بنگال۔ اور پنجابس منٛز آو اقبال علیہ رحمہ، بنگالس منٛز آو ٹیگور، یُس ہمیشہِ ہمیشہِ خٲطرٕ سانہِ مُلکُک شاد بان آباد چھُ۔ علامہ اقبال سٕنٛز جایہِ پیدٲیِش چھِ پنجاب تہٕ ٹیگور سٕنٛز جایہِ پیدٲیِش چھِ بنگال۔ رہے نام اپنے ادب کا بلند، دلوں میں سما رہے پریم چند۔ شٲعری منٛز، ناول نگارن منٛز تہٕ افسانہٕ نگارن منٛز چھُ ذِکِر یِوان کرنہٕ کٔمۍ سٕنٛز؟ پریم چند۔ ادبہٕ کِس سربلندی کہِ خٲطرٕ چھُ دُعا یِوان کرنہٕ کہِ لوٗکن ہٕنٛدٮ۪ن دِلن منٛز روٗزِن ہمیشہِ پریم چند سُنٛد عزت تہٕ مقام۔ سدا زندگانی غزل خواں رہے، زمانے میں غالب کا دیوانہ رہے۔ شاعر چھُ وَنان کہِ میٲنِس مُلکَس منٛز اردو تہٕ فارسی ہُنٛد مشہوٗر شٲعر مرزا غالب، أمۍ سٕنٛز ذِکِر کران کران دُعا کران، وطنٕچ کہِ لوٗکن ہٕنٛز زندگی ہمیشہِ ہمیشہٕ مزٕدار گُزرے۔ غٲلبہٕ سٕنٛز شٲعری منٛز چھِ پوٗرٕ دُنیاہَس منٛز، غٲلبہٕ سٕنٛز شٲعری چھِ، شٲعری ہٕنٛز کِتاب چھِ پوٗرٕ دُنیاہَس منٛز قٲیِم تہٕ دٲیِم۔ تہٕ أمۍ چھُ پَنٕنۍ شٲعری منٛز پنٛنہِ مُلکٕچ کیٛاہ، پنٛنہِ مُلکٕچ تہِ تعریٖف کٔرمٕژ۔ آز گوٚو یِتُے، اِنشاء اللہ صُبحَس گٔے ایساینمنٹ۔